ؤلِو سُمالِو آز کَرو أسۍ ایٹتھٕکِس میتھَس منٛز ایٚکسرسایز 6.1 کوسچن نمبر 3. مگر یِم کوسچن یُس زَن کوسچن نمبر 3 چھِ اَمیُک پاٹٕس کَرنہٕ برونٛٹھ وَنہٕ بہٕ تۄہہِ اَکھ زٕ کَتھ. اگر اَسہِ 1 کاہ سُکیر آسہِ سُہ گوٚو 1 برابر, 2 کاہ سُکیر آسہِ سُہ گوٚو 4, 3 کاہ سُکیر گوٚو 9, 4 کاہ سُکیر گوٚو 16, 5 کاہ سُکیر گوٚو 25, 6 کاہ سُکیر گوٚو 36, 7 کاہ سُکیر گوٚو 49, 8 کاہ سُکیر گوٚو 64, 9 کاہ سُکیر گوٚو 81. گوٚو یُس آڈ نمبر چھُ اگر تَتھ سُکیر کوٚرُکھ سُہ تہِ چھُ یِوان آڈٕے, یُس اِوٕن تَتھ چھِ یِوان اِوٕن, آڈَس چھِ یِوان آڈ, اِونَس چھِ یِوان اِوٕن. اگر أسۍ آڈَس کَرو سُکیر نمبر چھِ یِوان آڈ, اگر أسۍ اِونَس کَرو سُکیر سُہ چھُ یِوان اِوٕن. آڈُک سُکیر ہر ہمیشہٕ آڈ, اِونُک سُکیر چھُ اَسہِ اِوٕن. آڈُک سُکیر چھُ آڈ, اِونُک سُکیر چھُ آڈ, اِونُک سُکیر چھُ اِوٕن, آڈُک سُکیر چھُ آڈ. گوٚو اگر اَسہِ کانٛہہ آڈ نمبر آسہِ اَسہِ نِش, اگر اَسہِ آسہِ کانٛہہ آڈ نمبر, اگر اَتھ آڈَس کَرو سُکیر, یُس سُکیر کَرِ اَسہِ نمبر یی سُہ تہِ آسہِ اورٕے. اگر اَسہِ نِش اِوٕن نمبر آسہِ, اگر اَسہِ نِش اِوٕن نمبر آسہِ تَتھ کَرو سُکیر سُہ تہِ یی اِوٕن نمبر, سُہ یی اِوٕن نمبر. وٕچھِو سا مٲلِو, یہِ چھِ اَسہِ کوسچن نمبر 3, یَتھ گٔے یِم پاٹ. اَسہِ چھِ وَنُن اگر یِمَن سُکیر کَرو, سَپوز أسۍ کَرو 431 سُکیر, سُہ گوٚو 431 اِنٹہٕ 431, سُہ چھُ گژھان برابر 167581. گوٚو اگر أسۍ آڈَس کَران سُکیر سُہ چھُ یِوان آڈ نمبر, کیٛازِ لاسٹَس پٮ۪ٹھ چھِ اَتھ 1, یہِ چھُ آڈ نمبر. یِتھَے کٔنۍ چھِ اِوٕن, اگر اَتھ سُکیر کَرو أسۍ سُہ یی اِوٕن نمبر. اگر أسۍ اَتھ سُکیر کَرو, سَپوز اَتھ زَن کَرو أسۍ سُکیر, سُہ گژھِ برابر 7986276, یہِ چھُ یِوان اِوٕن نمبر. یا آو آڈ نمبر, یہِ چھُ یِوان اِوٕن نمبر, دِس اِز اِوٕن نمبر. اگر أسۍ کَرو یَتھ سُکیر سُہ چھُ یِوان برابر 6051841. گوٚو اگر آڈ نمبرَس أسۍ کوٚر سُکیر یہِ چھُ یِوان آڈ نمبرٕے, دِس اِز آڈ نمبر. اگر أسۍ یِتھَے کٔنۍ یَتھ کَرو سُکیر سُہ یی برابر 7624656016. گوٚو اِوٕن نمبرَس ییٚلہِ سُکیر کَران سُہ چھُ یِوان اِونٕے, یہِ چھُ یِوان دِس اِز اِوٕن نمبر. گوٚو آڈُک سُکیر چھُ آڈٕے یِوان, اِونُک سُکیر چھُ اِونٕے یِوان.